سوپور ضلع بارہمولہ اکھ مشہور قصبہ یس زن ترین چیزن خاطر مشہور چھ ریڈ رب تو رپے یم ترینوے چیز چھ سوپرس اکھ خاص میراث سوپرچ بنیاد چھ کہہ شیت وری برو اونتی ورمن سند انجینئرن سویاہن ترمچ تو تم کن اوس ات سویاہ پور ناو وقت گزران پیو ات سوپور ناو سوپرس چھ چھوٹا لندن تہ ونان تکیاز یہ کشیر ہنز آمدنی منز اکھ خاص کردار ادا کران سوپرس چھ ایپل ٹاؤن آف کشمیر تہ ونان تکیاز یت چونٹین ہنز غلب تعداد وپدان یوان خواجہ عبدالسمد پنڈت اس کشیر منز مشہور اس حاتم تائی ناو سوئے سو اس سوپر روزان یہ ون یوان زی سو اس تم وقت کشیر ہند امیر شخص سوپرس اندر چھ ایشیا دویم ساروی کھت بڑ فروٹ منڈی سوپرس اندر چھ واریہ سیاحی تو مذہبی جائے یم سیلانین وری واد کشش کران یمن منز یل وولر اس اڈہن سوپرس اندر چھ تو اڈہن بانڈی پوراس اندر تو بی حضرت بابا شکر الدین ریشی رحمت اللہ علیہ بیترے مشہور